السلام علیکم. وعلیکم السلام. طارق احمد چھُنہٕ کُنہِ طرفٕکۍ محتاج. یِم چھِ پننہِ اَتھٕ محنت کران. یِم چھِ اکھ سِنگر کشمیٖری زبٲنۍ ہٕنٛدۍ. یِم چھِ اردوٗ تہِ وَنان. طارق صٲب, دۄہے چھِ ایکسیڈنٹ گژھان. تُہۍ چھِو وٕچھان حال حالٕے یِم جوان گٔیے وۄنۍ یہِ اوٚش تہِ چھُ أچھو منٛز مۄکلیو. اوٚش مۄکلیو أچھن منٛز وۄنۍ. نہ سیٖنہٕ چھِ مطلب زخمٕے یوت, زخمو سۭتۍ چھِ بٔرِتھ. اہن حظ حقیٖقت چھِ. پننہِ زبٲنۍ ؤنۍتو حظ کینٛہہ. حضرت گۄڈٕ وَنہٕ بہٕ تۄہہِ اَمہِ برونٛٹھ اکھ کَتھ. یہِ چھِ اَسہِ پَنٕنۍ گۄناہ. اگر اَسہِ اللہ تعالیٰ ہن چھُ تھوٚومُت نٮ۪مازٮ۪س 5 وقت پَرٕنۍ, أسۍ چھِنہٕ پَران کِہیٖنۍ. نمبر 1. نمبر 2, ساروی کھۄتہٕ چھِ کَرُن زِٹھِس احترام. یُس مٲلِس بچہ آسہِ, اگر تٔمِس کانٛہہ جوان یی نَرِ کَرٮ۪س تھپھ, سڑکہِ تارٮ۪س اَپور, جنتس منٛز چھُس واتُن. نمبر 2, اللہ تعالیٰ ژےٚ وارٕ تھٲینَے, ژٕ چھُکھ واتان خلقن نِش مسیج غلام حسن صٲب بار بار, تہٕ وۄنۍ آوُکھ ژٕ مےٚ نِش. وۄنۍ کرو أسۍ بٔے بارٕنۍ تانۍ کتھا اکھ زٕ, تہٕ امہِ سۭتۍ چھِ بیٚکِس تہِ لگان نصیحت. ژےٚ خۄدا یٲری کرنٕے. نمبر 2 چھِ ساروی کھۄتہٕ اہم مسلہٕ. اگر کانٛہہ لٔڑیٖز آسہِ, ماجہِ بیٚنہِ وٲلۍ چھِ سٲری, اصل پٲٹھۍ آسہِ کانٛہہ لٔڑیٖز, أکِس مردس چھِ بنان فرض, اگر گاڑِ منٛز آسہِ لٔڑیٖز کھڑا, تٔمِس چھِ تراوٕنۍ وتھ. یہِ چھُ سونٛچُن یہِ چھِ پنٕنۍ موج یا یہِ چھِ پنٕنۍ بیٚنہِ, ہمشیر سٕنٛز قدر کرٕنۍ. ول سا ہمشیرا بیٚہہ, خۄدا ؤنۍ کٔرِم چھِ گژھان خۄش. اَسہِ آیہِ یِمے شہمتہٕ, باقٕے چھِنہٕ جناب کینٛہہ. وۄنۍ چھُو تُہۍ ونان یِتھ پٲٹھۍ چھِ لڑکہٕ کہِ رات گوٚو اَسہِ لوٚرمُت, سُہ تہِ اوس مےٚ یار بِچارٕ, یا باقٕے ایکسیڈنٹ گٔے یپٲرۍ گلندر گٔے ہُپٲرۍ یپٲرۍ چھِ گژھان. کانٛپورس منٛز تہِ واریاہ کینٛہہ ذایقہ اوس اَسہِ ییٚتٮ۪ن یار, سُہ تہِ بِچارٕ گوٚو. اللہ تعالیٰ کٔرنس مغفرت. تہٕ أتھۍ پٮ۪ٹھ ونہٕ بہٕ تھوڑا مِثر اکھ. لگٹیرُڈتھم قبرستانو حوالو میانہِ بٲے جانو. لگٹیرُڈتھم قبرستانو حوالو میانہِ بٲے جانو. موج چھے دیوانالو ہا میانہِ گُلالو. موج چھے دیوانالو ہا میانہِ گُلالو. یہِ بیکس بیٚنہِ وۄنۍ دیوانو حوالو بٲے جانو. لگٹیرُڈتھم قبرستانو حوالو بٲے جانو. مول چھی ونان خان مالیو ارمان زایے مےٚ گٔیم. مول چھی ونان خان مالیو ارمان زایے مےٚ گٔیم. مٔنٛزۍ اَتھن بلاے لگیو حوالو بٲے جانو. مٔنٛزۍ اَتھن بلاے لگیو حوالو بٲے جانو. لگٹیرُڈتھم قبرستانو حوالو بٲے جانو. موت ژوٗرو کٔرِتھ خٲلی کم خانہٕ تٔیی. موت ژوٗرو کٔرِتھ خٲلی کم خانہٕ تٔیی. باقٕے وسلام. خدا حافظ.